अस्सलाम वालेकुम नाज़रीन कशर खबरनामे हेत छुस बह साहिल अमीन तुहंदिस खदमतस मज हाजिर तो पेश खबरन हुंद तफसील। दिल्ली सरकार तरफ आज प्रेस कॉन्फ्रेंस हुंद सांस करने आमुत यथ दौरान दिल्ली हिंद वजीर आला अरविंद केजरीवाल वोन जे दिल्ली सरकार तरफ यी अन करीब दिल्ली बाजार के नाव सत ऐप लॉन्च करने यम सारिफन घर बिहित दिल्ली हिंदन तमाम बाजारन ताम रसोई हासिल सपद। हम एक दिल्ली बाजार के नाम से पोर्टल तैयार कर रहे हैं, वेबसाइट तैयार कर रहे हैं, जिसमें दिल्ली के हर उद्योगपति को, दिल्ली की हर दुकान को, छोटी हो चाहे बड़ी हो, दिल्ली के हर सर्विस प्रोवाइडर को, प्रोफेशनल को उसमें स्थान मिलेगा। वो अपनी क्या सर्विसेज हैं, अगर कोई दुकान वाला है तो उसकी दुकान में क्या क्या प्रोडक्ट्स हैं, हर प्रोडक्ट को वो वहाँ पे डिस्प्ले कर सकता है उस वेबसाइट के ऊपर, उस पोर्टल के ऊपर। इसके ज़रिए आप अपनी सर्विसेज दिल्ली के लोगों तक पहुंचा सकते हैं, देश के लोगों तक पहुंचा सकते हैं, दुनिया के लोगों तक पहुंचा सकते हैं। इस पोर्टल पे वर्चुअल बाजार तैयार किए जा रहे हैं। जैसे दिल्ली में एक खान मार्केट है, इस पोर्टल पे भी एक खान मार्केट होगा जो कि खान मार्केट का हूबहू होगा। आप इस पोर्टल पे जाके एक्चुअली खान मार्केट के अंदर घूम के आ सकते हैं। पोर्टल के ऊपर लाजपत राय मार्केट है, इसमें भी लाजपत राय मार्केट, लाजपत नगर मार्केट है, इसमें भी लाजपत नगर मार्केट होगी। जितनी भी सरोजनी नगर मार्केट है, हौज खास मार्केट है, सारी मार्केट्स, छोटी कॉलोनियों के अंदर जो डीडीए मार्केट, छोटी छोटी मार्केट्स हैं, वो भी इसके अंदर होंगी। सारी मार्केट्स, दिल्ली के हर मार्केट होगी। आप एक्चुअली उस मार्केट के अंदर जाके, इस पोर्टल के अंदर जाके, मार्केट के अंदर घूम के, अगर किसी दुकान में शॉपिंग करनी है, उस दुकान के अंदर जाके उस दुकान में शॉपिंग करके आ सकते हैं, सामान खरीद के आ सकते हैं इस पोर्टल के ऊपर। तो इस पोर्टल के बहुत फायदे हैं। अभी मुझे जो दो चार फायदे, जब ये बन जाएगा पोर्टल, एक तो ये कि दिल्ली के हर व्यापारी का, उद्योगपति का सामान, दिल्ली के हर प्रोफेशनल का, कारोबारी की जो सर्विसेज प्रोवाइड कर रहा है, वो ग्लोबल स्केल पे पूरी दुनिया उसको देख सकेगी। अगर कोई खरीदना चाहता है तो अमेरिका में बैठा हुआ कोई आदमी, मान लीजिए अमेरिका में कोई आदमी बैठा है, उसे हौज खास मार्केट से कोई सामान खरीदना, वो एक्चुअली हौज खास मार्केट के अंदर जाके उस दुकान पे जाके सामान खरीद सकता है। तो एक तो लोग पूरी दुनिया के अंदर कहीं भी बैठे हुए दिल्ली के लोगों का एक कस्टमर सामान खरीद सकता है। कहीं भी कोई भी बैठ के किसी मार्केट के अंदर जा सकता है या किसी प्रोडक्ट को चूज कर सकता है। वो दिल्ली बाजार में आ सकता है और प्रोडक्ट टाइप कर सकता है कि मेरे को ये वाला प्रोडक्ट चाहिए, तो वो प्रोडक्ट जो मार्केट में जो दुकानें वो प्रोडक्ट बेचती हैं वो सारी आ जाएंगी। वो किसी भी प्रोडक्ट को चूज कर सकते। पाकिस्तान ज़ेर इंतजाम कश्मीर किस पलंदरी इलाकस मज आज सड़की हुंद दिलदोज हादसे पेश आमुत, यथ दौरान कया इंसानी जू जाय सपदमत। पाकिस्तानी मीडिया तरफ वन आमुत ज पलंदरी हिंदिस मंजाड़ी इलाकस मज तम सात अकिस मुसाफिर बस हादसे पेश आमुत येले गाड़ ड्राइवर सं काबू नेबर सपदित अकिस खाई मज लाइन आय। इब्तदाई खबरन मज ये 2 दर्जन खोत ज्यादा मुसाफिर जाँ बहक तो कया जख्मी वन आमुत। ताहम वन ज मरन वालन लूकन हिंदिस तदादस मज हे मजीद इजाफ सपदित। घरकुली मामलन हिंद मरकजी वजीर अमित शाहन ये हाल जम्मू कशीर हिंदिस दौरस दौरान श्रीनगर शारजाह हवाई परवाज इफ्तिताह कोर तो यह कदम तुलने सत न सिर्फ वादी हिंदन ताजरन मज खुशी वुचन बल्कि मरकजी सरकार तरफ यह कदम अख मस्बत कदम वन ताहम तम सात वादी मज रोजन वालन ताजरन मायूसी सपजमच येल पाकिस्तान तरफ एयर स्पेस दिनस इनकार करना आव। येल जन तजिया निगारों तरफ वन पाकिस्तान के अमि इकदाम सत हेकन भारत पाकिस्तान के रिश्तन मज मजीद मुचकरी पद सपदित। अत खबर पर मजीद तफसीलात फराहम करने बापत श्रीनगर पे साथी हिलाल हांजूरी वनकन हिलाल खबरनामस में तुंद सड़ा खैर मकदम
یُس زن پٔتمہِ رٮ۪تہٕ 23 پٮ۪ٹھ 25 تٲریٖخس تام گھرکُلی معاملن ہندس مرکزی وزیر امت شاہ سُنٛد جموں کٔشیٖرِ ہُنٛد دورٕ اوس تہٕ اتھ دورس پٮ۪ٹھ سارنٕے ہٕنٛز نظر ٲس تہٕ دورس دوران ییٚتہِ تِمو سرینگرٕ پٮ۪ٹھ شارجہ ہوٲیی پرواز افتتاح کوٚر تہٕ واریاہن لُکن اندر ٲس خوشی تہِ وٕچھنہٕ یِوان تہٕ وننہٕ اوس یِوان زِ امہِ سۭتۍ ہیٚکہِ سیاحتس تہِ سٮ۪ٹھاہ وادی ہٕنٛدِس پوچھر میٖلِتھ مگر یُس آز پاکستان طرفہٕ خبر برونٛہہ کُن چھِ یِوان کہِ ایر سپیس دِنس کوٚر تِمو اِنکار تہٕ یہِ خبر برونٛہہ کُن یِنہٕ پتہٕ وادی ہٕنٛدٮ۪ن تٲجرن یا سیاحتس سۭتۍ وابستہٕ لوٗکن منٛز کمہِ قٕسمٕکۍ خیالات اظہار خیال کیٛاہ چھُ تِہُنٛد تہٕ اتھ سۭتۍ سۭتۍ دۄن مُلکن ہٕنٛدِس رِشتس منٛز یۄس گۄڈے مُژکری وٕچھنہٕ ٲس یِوان کیٛاہ تتھ منٛز چھا مزیٖد مُژکری سپدنُک اِمکان؟ امین یوتن تان امہ ہوٲیی سروسُک تعلق چھُ چوٗنٛکہِ پاکستان کوٚر آز ییٚمہِ کتھِ نِش اِنکار کہِ تِمو ووٚن کہِ تِم دِنہٕ نہٕ پنُن فضٲیی حدوٗد یُس زن چھِ پنُن اِیر سپیس چھِ سۄ دِنہٕ تِم امہِ پرواز خٲطرٕ استعمال کرنُک اجازت کینٛہہ چوٗنٛکہِ زٕ پہلوٗ چھِ اتھ اکھ یہِ کہِ وۄنۍ یُس تہِ جہاز سرینگرٕکہِ ہوٲیی اڈٕ پٮ۪ٹھٕ شارجہ کُن روانہٕ سپدِ تتھ چھُ وۄنۍ گُجرات یعنی احمد آباد کِنۍ گژھُن اُدے پوٗر مٔنٛزۍ یُس پتہٕ اومان بٕتھِ واتہِ یعنی یہِ چھُ کم بیش 1.5 گٲنٛٹہٕ سفر وۄنۍ بڑان نہ صرف چھُ یہِ 1.5 گٲنٛٹہٕ سفر أکِس مُسٲفِر سُنٛد بڑان أکِس جہاز سُنٛد بڑان بلکہِ چھُ امہِ سۭتۍ یُس زن جہازٕچ کِراے آسہِ ہا یۄس تٔمِچ ٹکٹہِ ہٕنٛز ریٹ آسہِ ہا تتھ منٛز تہِ گژھِ وۄنۍ ہُریمان تہٕ چوٗنٛکہِ اگر سرینگرٕ پٮ۪ٹھٕ کٲنٛسہِ کٲشرِس دُبے آسہِ ہا گژھُن اتھ انٹرنیشنل پروازِ منٛز سوار آسہِ ہا سپدُن اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک کہِ تٔمِس گژھِ یہِ درٛوگ تہٕ تٕہنٛدِ خٲطرٕ چھُنہٕ بالکل تہِ یہِ بہتر کینٛہہ کہِ یُس حظ پاکستانن یہِ ڈیسِجن نیوٗ نمبر 1 نمبر 2 چھُ یہِ کہِ یِم وۄنۍ تورٕ سیاح یِہن یِم کٔشیٖرِ واتہن چوٗنٛکہِ کٔشیٖرِ منٛز چھِ أسۍ وٕچھان کہِ ییٚتہِ چھُ سیاحتی انڈسٹری ساروی کھۄتہٕ بٔڑ انڈسٹری تہٕ اتھ منٛز چھِ أسۍ یہِ چیٖز تہِ وٕچھان کہِ ییٖتیاہ سیاح یور یِن تمیُک فٲیدٕ چھُ ڈایریکٹلی اور انڈایریکٹلی بِل واسطہٕ یا بِلا واسطہٕ سُہ چھُ أکِس کٲشرِس میلان چاہے سُہ ییٚتیُک ٹیکسی وول ٲسۍتن چاہے سُہ ییٚتیُک ہوٹلیر ٲسۍتن چاہے سُہ ییٚتیُک گُرِ وول ٲسۍتن یا کانٛہہ دُکاندار ٲسۍتن تٔمِس چھُ امیُک فٲیدٕ ضروٗر واتان مگر ییٚمہِ ساتہٕ ریٹہٕ ہاے چھُ گژھان تمہِ سۭتۍ کیٛاہ چھُ گژھان کہِ تمہِ سۭتۍ چھُ سیاحن ہُنٛد تعداد کم گژھان تہٕ امہِ اعتبار ییٚلہِ أسۍ وٕچھو تہٕ جموں کشمیٖر یُس ٹوٗرِزم انڈسٹری چھےٚ تتھ ووت امہِ ڈیسِجن سۭتۍ اکھ نۄقصان مگر یُس امیُک اکھ ایکسٹرنل ڈایمینشن چھُ یُس سُہ چھُ یہِ کہِ تۄہہِ آسہِ یاد کہِ یِتھُے حالٕے یِم خبرٕ گشت آسہٕ کران تہٕ ییٚمہِ پتہٕ داخلہٕ وزیٖر امت شاہن امہِ ہوٲیی سٔروِس ہُنٛد افتتاح کوٚر تہٕ امہِ افتتٲحی تقریٖب پتہٕ آو یہِ تاثر دِنہٕ کہِ یہِ ہسا چھےٚ بھارتٕچ اکھ بٔڑ بارٕ ڈپلومیٹک جیٖت یہِ ہسا چھےٚ اکھ بٔڑ بارٕ وکٹری تہٕ چوٗنٛکہِ ییٚمہِ ساتہٕ یہِ کتھ گٔے تہٕ پاکستان کِس ذرایع ابلاغس منٛز تہِ آیہِ تتہِ تہِ سپٕدۍ اتھ منٛز بحث و مباحثہٕ یُس تتیُک پُلٹِکل کلاس چھِ تِمو تہِ تُلۍ اتھ پٮ۪ٹھ سوالات یا ڈپلومیٹک سطحس پٮ۪ٹھٕے آو پاکستان سٮ۪ٹھاہ گرِل کرنہٕ پننِس مُلکس اندر ییٚمہِ کِنۍ اکھ پریشر کریٹ گوٚو تتہِ کِس قیادتس پٮ۪ٹھ چوٗنٛکہِ زٕ پہلوٗ چھِ اکھ یہِ کیٛاہ بھارت تہٕ پاکستانس درمیان ییٚمہِ ساتہٕ یہِ جہاز سٔروِس شروٗع کرنٕچ کتھ کرنہٕ آیہِ تہٕ پتہٕ پاکستانٕچ اِیر سپیس استعمال کرنٕچ کتھ کرنہٕ آیہِ کیٛاہ تمہِ وِزِ اوسا پاکستانن اجازت دیُتمُت یہِ چھُ اکھ بوٚڑ سوال تِکیٛازِ اتھ سوالس چھُ جواب عمر عبداللہ تہِ دِوان تِکیٛازِ عمر عبداللہ سُنٛد ونُن چھُ یُس تٔمۍ تمی ساتہٕ ٹویٖٹ کوٚر ییٚمہِ ساتہٕ یہِ ہوٲیی سٔروِس آغاز کرنہٕ آو تٔمۍ ووٚن تمی ساتہٕ کہِ کیٛاہ پاکستانُک دِل بدلیوا 10 پٮ۪ٹھ کاہہِ وُہٕرۍ کہ تمو دیُت پنُن اِیر سپیس استعمال کرنُک اجازت دِنہٕ اگر واقعی اِیر سپیس تمو استعمال کرنُک اجازت دیُت تہٕ تیٚلہِ چھُنہٕ کانٛہہ وجہ کہِ آیندٕ وقتس منٛز فیوٗچرس منٛز مستقبلس منٛز گژھن بھارت تہٕ پاکستانٕکۍ رشتہٕ تہِ بہتر یہِ اوس عمر عبداللہُن تمہِ وِزِ خیال کیونکہِ اکھ دوٗر اندیشی تہٕ اکھ سیٲسی بصیرت اکھ ایکسپیرینس ونو أسۍ ضروٗر کہِ عمر عبداللہ تمہِ ٹویٖٹ تل اوس ظٲہر گژھان تِکیٛازِ تٔمِس اوس اکھ ایکسپیرینس تٔمۍ اوس وٕچھمُت کہِ سال 2010-2011 منٛز کِتھ کٔنۍ آو یُس انڈین اِیر سٔروِس اوس اِیر انڈیا ایکسپریس سُہ کِتھ کٔنۍ آو تمہِ ساتہٕ واپس سوزنہٕ نمبر 1 نمبر 2 چھُ محبوبہ مفتی ہُنٛد ٹویٖٹ تِمو ووٚن اتھ ٹویٖٹس منٛز کہِ یُس سا گورمنٹ آف انڈیا کہِ طرفہٕ اتھ پروجیکٹس اوترٕ افتتاح کرنہٕ آو اتھ اِیر لاینسس افتتاح کرنہٕ آو یہِ ہسا ٲس نہٕ کانٛہہ گراوُنڈ ؤرک گٔمٕژ کِہینۍ اتھ نسا ٲس نہٕ زٔمیٖنی سطحس پٮ۪ٹھ کانٛہہ کٲم گٔمٕژ کِہینۍ بلکہِ چھُ محبوبہ مفتی پننِس ٹویٖٹس منٛز یہِ تہِ لیوٗکھمُت کہِ بھارتن نسا کٔر نہٕ کوٗشش تہِ کہِ تِم ہٮ۪ہن پاکستانس یہِ اِیر سپیس تہٕ تمہِ اعتبار چھُ محبوبہ مفتی بیٚیِس أکِس لاینہِ منٛز ٹویٖٹس منٛز لیکھان کہِ یہِ ہسا چھُ اکھ PR بناونٕچ اکھ کوٗشش یہِ ہسا چھُ اکھ اِسراف کرنٕچ کوٗشش یا یہِ ہسا چھِ
برسر اقتدار بھارتیہ جنتا پارٹی اخ مائلیج حاصل کرنچ کوشش کران تو اس تاثر اس دنیا یہ محبوبہ مفتی یہ تاثر تو اس طرح امیک ایکسٹرنل ڈائمنشن الگ تو انٹرنل ڈائمنشن الگ. ہلال یدوین دون ملکن درمیان بھارت پاکستان درمیان ات معاملس حوالہ کہیں کت سپزم تیل کیا ضرورت مرکزی سرکارس نظر تل کہ جلد بازی مز آو ات سروس افتتاح کرنا یا اگر پاکستان بھارتس درمیان معاہدہ سپدمت کینچن دہن کیاز کرن پاکستان ات پہ کت تو کی دہ گھت آو پاکستان طرف ون کہ نسا دمو پن ایئر سپیس کی. امین چونکہ سن ناظرین تہ ام کت نش واقف کہ واریاہ کال پہ اخ شٹنیار بھارت تو پاکستان درمیان کیازِ کانٛہہ چاہے سہ بزنس ٹریڈ یا بیٚیہِ تہِ کانٛہہ چیز آسہِ کرُن تتھ منٛز چھِ أسۍ وٕچھان کہ در پردے چھِ کانٛہہ کتھ باتھ سپدان اتھ منٛز چھُنہٕ فارملی کانٛہہ کتھ باتھا سپدان کہیٖنۍ چاہے سۄ قومی سلامتی مشیرن ہز کت بات ٲسۍتن سۄ دُبیہِ اندر ٲسۍتن سُہ بدل کُنہِ جایہِ ٲسۍتن مگر أسۍ چھِ وٕچھان کہ در پردے چھِ اتھ پٮ۪ٹھ چھُنہٕ زیادٕ لب کُشٲیی گژھان کہیٖنۍ اس لیے اوس نہٕ یتھ کتھِ پٮ۪ٹھ تہِ وُنہِ پردٕ ووٚتھمُت کہیٖنۍ کہ کیاہ پاکستانن چھا امہِ خٲطرٕ حامی بٔرمٕژ کیا پاکستانن امہ کتھ ہُنٛد اجازت دیُتمُت کِنہٕ گۄڈنیٚتھٕے ووٚن تتھ پٮ۪ٹھ تہِ اوس وُنہِ پردے وُنہِ اوس نہٕ یہِ واشگاف الفاظن منٛز ثٲبت سپدان کینٛہہ کہ پاکستانن چھا امہ خٲطرٕ حامی بٔرمٕژ کِنہٕ مگر یِم زن مبصرین چھِ تِم ٲسۍ یی ونان کہ یوٚتن تام نہٕ دۄشوٕنی مُلکن درمیان کانٛہہ کتھ باتھ گٔمٕژ آسہِ تیٖتِس کالس یی نہٕ پبلکس منٛز یا پبلک ڈومینس منٛز یِژھ کتھ تراونہٕ کہیٖنۍ چوٗنٛکہِ اب چھُ وُنہِ چھُ مُلکس اندر تہِ یہِ کتھ پتھان کہ امہِ خٲطرٕ کیازِ ٲس نہٕ اکھ گراؤنڈ ورک کرنا اخ ہوم ورک کرنا یہ کیا آو اتاولی مز جلد بازی مز دیت فیصلہ نن تو امہ کن مرکزی سرکار ونکین تنقید نشانہ بنان مگر چونکہ دشوے ملک پان ون سیاست کرنچ تہ کوشش کران تو یہ سیاسی موو یل وچو یہ تت خیالس اس پتمہ لٹہ ڈیولپ گیو بھارتس اندر کہ یہ سا اخ جیت تت پہ کن نت کن رنگی کار ضرب ثابت سپدان. ہلال تہد سٹھا شکریہ خبر نامس مز اس روزن باپت ہلال ہانجوری سری نگر پہ زن کت کران تت خبر حوالہ یس خبر آج صبح برو کن آئی یت مز پاکستان وون تم دن پن ایئر سپیس استعمال کرنے کن تہ بھارت کس فضائی یعنی ہوئی جہاز تو ام پتہ یم سیاسی تجزیہ نگاروں طرف یا حزب اختلاف لیڈروں طرف سوال مرکزی سرکارس پہ کھڑا کرنے تو تات حوالہ یہ ون کہ شارجہ سری نگر فلائٹ افتتاح کرن امہ برو پاکستان اعتمادس مز نن کیا یہ مرکزی سرکار مجبوری یا ات پت کن بیت کی وجوہات. نیشنل کانفرنس پارٹی ہند معاون جنرل سیکرٹری ڈاکٹر مصطفیٰ کمالن وونمت یدوے گوڑے وادی مز لچھ واد فورسز اہلکار تعینات کرنے آمت تو مرکزی سرکار طرف وادی مز امن امان آسنک دعو کرنے تت مزید فورسز اہلکارن ہز تعیناتی ہز خبر برو کن ین عوامی تو سیاسی حلقن مز تشویش پید سپدمت. پہلے سے ہی جموں کشمیر میں مجموعی طور اور کشمیر میں بالخصوص 2/3 فوج ہمارے ملک ہندوستان کی تعینات کی گئی ہے جو جگہ جگہ عوام دیکھتی ہے. عوام میں رکاوٹیں پیدا کی ہیں کہ اٹھنے بیٹھنے چلنے پھرنے میں رکاوٹیں ہیں اور اسی طریقے سے آج پھر وہ ماحول قائم کیا جا رہا ہے. سمجھ میں نہیں آ رہا ہے. ایک طرف یہ کہہ رہے ہیں کہ حالات معمول کے مطابق ہیں کام کاج ہو رہا ہے مرکزی سرکار کے جتنے بھی وزیر ہیں اور ان کے افسر صاحبان طول و عرض میں جموں کشمیر کے بشمول لداخ اور جموں کے دورے کر رہے ہیں اور ڈنڈورا پیٹا جا رہا ہے کہ حالات پرامن ہیں پتھر بازی ختم ہو گئی ہے شور شرابہ ختم ہو گیا ہے لوگ اب نئی فضا میں سانس لے رہے ہیں. یہ سب سرعاب ثابت ہوا ہے. یہ سرکار کا اقدام جو ہے یہ عوام کش ہے. یہ جابرانہ اور آمرانہ طرز عمل. بھارتیہ جنتا پارٹی لیڈر اشوک کولن ڈوڈاس مز اکس تقریب پتہ ذرائع ابلاغ ست کت کران وونمت پریت کان کھیل گژھِ سیاست نش دور تھونہ ین یُتھ زن شائقین لطف اندوز سپدن. میں اس بات کا حامی ہوں کہ میچ کو کسی پارٹی یا کسی کنٹری کے دائرے سے نہیں دیکھنا چاہیے. ایسا نہیں ہے. میں نے جو کہا کہ میچ کو میچ کے ہی اس حد تک رہنا چاہیے.
मैच में ऐसी सियासत नहीं करनी चाहिए। जो कुछ हुआ है, जहाँ भी कुछ हुआ है वो भी ठीक नहीं हुआ है, जो कुछ हो रहा है वो भी ठीक नहीं हो रहा है। हम सबको जो भी कोई मैच होगा उसको मैच के ही, वो चाहे क्रिकेट का हो, फुटबॉल का हो, हॉकी का हो, मैच को मैच की। जिले इंतजामिया बडगाम तरफ आज माजूम बडगामिस मज अवामी दरबार सांस करना आमुत यथ मज जिले तरक्याती कमिश्नर बडगाम तो मुख्तलिफ महकमन हिंदो जिला अफसरों अलाव मुकामी लूको शिरकत कर। अत मौकस पे ये लूको तरफ कया मसल वतलावन आई तच कया मामल मौकसी पे अंजरन आमद। ये जन जिले तरक्याती कमिश्नर मौकस पे मौजूद अफसरन हिदायत दित ज लूको तरफ वतलावन आमद मसल अंजरावनस हवाले गसन संजीद कदम तुलन इन युत जन लूकन मजीद मुश्किल वेतरीन पेन। ये स्टेशन पावर स्टेशन तथ गई 8 वरी पकान दिवान वन कह तो आबुक मसल तो बेस कर ब्लॉक कायम कह 17-18 तमिक मटीरियल तो बंद कायम गि या तो ये मकसद इंसान योर वनो यह गोस गन नत यकीन दिवान बस ये वो वन वोल करो क्या ये कायम गि डी सी साहब आव सठा शुक्र गुजार डी सी साहब मगर कायम गन अफसरान कायम क्या वंद वोल। मजहमा में आज हम आए हैं, जो हमारा वीकली ब्लॉक दिवस होता है उस ज़िमन में। तो गवर्नमेंट के इंस्ट्रक्शंस हैं कि डीसीज को ब्लॉक दिवस जो है हर हफ्ते में किसी जगह पर करना है, पूरा दिन लोगों के साथ बैठना है, उनके इश्यूज सुनना है और जो मसाइल मौके पर हल होते हैं उनकी वहीं पर निपटारा करना है और जिनमें टाइम लगता है उस पर भी काम किया जाएगा। तो मकसद आउटरीच का यही है कि लोगों के साथ बैठें और ग्रास रूट लेवल पर जाके लोगों के मसाइल सुने और उनके हल। कुलगामिस में आज जिले इंतजामिया तरफ अवामी दरबार सांस करना आमुत यथ मज जिला तरक्याती कमिश्नर कुलगाम तो मुख्तलिफ महकमन हिंदो जिला अफसरों अलाव अवामी नुमाइंदों तो मुकामी लूको शिरकत कर। अत मौकस पे ये लूको तरफ पन्न पन्न इलाकन हिंद मसल वतलावन आई तच जिला तरक्याती कमिश्नरन दरबारस मज मौजूद अफसरन हिदायत दितमित ज लूकन हिंद मुश्किल दूर करनस हवाल गसन फरइज चुक सान अंजाम दिन इन युत जन लूकन बुथिन वल मुश्किल कम वक्तस मज दूर करने इन। जी, गवर्नमेंट की हिदायत पर मामूल की तरह आज भी बुधवार को ब्लॉक दिवस का एहतमाम किया गया, जिसकी सदारत डिप्टी कमिश्नर कुलगाम ने की। तमाम ज़िला के अफसरान मौजूद रहे, अवाम की शिकायत दर्ज की गई, छोटे मसाइल का मौके पर ही अजाला किया गया और जो एडमिनिस्ट्रेटिव नेचर के मसाइल दर्ज किए गए इनको गवर्नमेंट की तरफ प्रोसेस किया जाएगा। मुद्दा और मकसद ब्लॉक दिवस का यही है कि सरकारी काम में शफाफियत लाई जाए और आवाम के मसाइल को बरवक्त हल किया जाए। हमारी आवाम से यही दरख्वास्त रहेगी कि ज़्यादा से ज़्यादा इस ब्लॉक दिवस में पार्टिसिपेशन करें ताकि उनके मसाइल को जल्द अज जल्द हल किया जाए। शहरी खास श्रीनगर के लोगों तरफ शिकायत बावान वन आमद पतमो कयो दो पे इलाकस मज मोबाइल इंटरनेट तो नेटवर्किंग मुतासर सपजम यम किन तालिब इलमन ताजरन तो आम लूकन सठे मुश्किल वेतरन पेवान। मुकामी लूको तरफ इंतजामिया मांग करना आमद शहरी खास इलाकस मज ग मोबाइल इंटरनेट तो नेटवर्क सर्विस बहाल करने इन युत जन लूकन मजीद मुश्किल वेतरन पेन। हमारा यहाँ सबसे बड़ा प्रॉब्लम है जो यहाँ पे नेट बंद हो गया, वो पता नहीं हमारी तो नेटवर्क भी नहीं चल रही है, फ़ोन भी नहीं ऑन हो रहे हैं और हमारा सबसे बड़ा मसला है जो हमारे पास कस्टमर आ रहे हैं वो हम MPA करते हैं मगर हमारे जो नेटवर्क ही नहीं चलती है तो MPA कहाँ होगा। हम बहुत मुसीबत में यहाँ पे है। अब हम ही नहीं, यहाँ पूरा जो डाउनटाउन एरिया है हमारा, मतलब जो यहाँ शहरी खास है, पूरा शहरी खास में नेटवर्क ही नहीं चल रही है। बच्चों का मुस्तकबिल जो है इसी पे है, नेट पे ही ऑनलाइन पढ़ाई हो रही है, वो भी नहीं इस बार हो रही है। इस बार कोनिबल पापरी के लोगों तरफ शिकायत बावान वन आमद यदवे मकामी सड़कें हज खस्तहली हवाले कई फिर हुकामन हूं जोन इलाकस कुन फिरना आव ताहम आज ताम कह कदम तुलन आमुत यम किन मुकामी लूकन सठा मुश्किल वेतरन पेवान। मुकामी लूको तरफ इंतजामिया मांग करना आमज ज सड़कें ही शहर पर हवाले गसन कदम तुलन इन युत जन लूकन बुथिन वल मुश्किल दूर करने इन। कि ड्रेन हज बना तुम आज ये हालत ये पगह शिशुर लगे ये बना खंडरात ये गसन गाड़ी दुब ये लिहाजा कर गई सरकार नवाजिश अस पे तिहजी गई मिन्नत अस पे अगर तम तवज्जो ये कुन दिहान वक्ती तौर आरजी तौर अगर मदाबा कर मे वो
تہند وسادت سے یژھان کہ سرکار دی توجہ یت کن تاکہ یہ سڑک ہند معاملہ یہ گھس وقتی طور حل یہ شن برو کیا اگر شین پیو پتہ حال دت اس بنی یپر پکن پٹھن اچھے یوت کونمل سیوت وات کی یپر منپاریک تہ پکان یپر چھتلمک تہ پکان یپر وینک تہ پکان یپر پکان مختلف گامن ہند لک تو سہ گئی سرکار مہربانی مگر تہند وسالت کران اپیل حظ پرزور کہ یتھ سڑکہ دیو ڈرین حظ مہربانی کرت حظ اس کرے واریاہ زیادہ اپیل حظ یمن یم چھن کانٛہہ توجہ دِوان یتھ سڑکہ کن حظ پلیز مہربانی کرت اپیل کران حظ یتھ دیو ژوڈر بڈگام کے لوکو طرف شکایت باوان ون آمد یدوے مین چوکس مز ٹریفک جام آسن کن وز لوکن سٹھا مشکل ویترن پیوان تو یہ معاملہ کئی پھر انتظامیہ نوٹس مز ان آو تاہم آز تام کان سنجیدہ قدم تلنے آمت مقابی لوکو طرف انتظامیہ منگ کرنا آمد ات معاملس کن گھس زون دن یون یت زن عام لوکن بتن ول مشکل دور کرنے ین یپر انتظامیہ کیو افسروں طرف ون آمد ٹریفک جام کم کرنس مز لوکن ہند اتواز سٹھا ضروری یت زن لوکن مزید مشکل ویترن پین ٹریفک پولیس کا خالی 4 بجے تک کام ہے کیونکہ یہاں 5 بجے سے لے کر شام کے 8 بجے تک اتنا جام ہوتا ہے کہ خدا ہی بہتر جانتا ہے. کل ایک ایمبولینس پھنسی تھی جس میں ایک پیشنٹ کرٹیکل تھا, اس پل سے یہاں تک اس کو 1 گھنٹہ لگ گیا جو کہ 1 منٹ کا سفر نہیں ہے. پھر یہاں کے جو دکاندار ہے انہوں نے جام نکالا جس کی وجہ سے اس کی جان بچ گئی, ادروائز اس کی ڈیتھ ایمبولینس میں ہی ہو جاتی. اب جو یہاں کے مقامی سرکار ہے جیسے کہ ایس ڈی ایم صاحب ہے, ایس ایچ او صاحب ہے یا ایل جی سرکار سے, ان سے ہم آپ کے مادھیم سے یہ گزارش کرتے ہیں کہ اس پہ نظر ثانی کیا جائے کیونکہ یہاں ہر کوئی خاص و عام اس حال میں بہت زیادہ پریشان ہو جاتا ہے. اور اوپر سے جو سومو والے ہیں یہ سارے سومو 5-10 سڑک پہ لگاتے ہیں. اگر ان کو سری نگر جانا ہے تو ایک سومو لگا دیجئے سائڈ میں, تو وہ جب نکلے گی تو دوسری سومو لائے, لیکن یہ 5-10 سومو لگاتے ہیں جو بھی ایک کارن ہے جام ہونے کا. تو لہٰذا اس پر خاص کر جو یہاں کے ٹریفک انتظامات ہے یا ایس ڈی ایم صاحب ہے, ایس ایچ او صاحب ہے, ان سے میں آپ کے مادھیم سے گزارش کر رہا ہوں کہ اس پہ آپ نظر ثانی کیجئے ایک بار. آپ کی بات صحیح ہے کیونکہ اس میں ایک تو بنیادی وجہ یہی ہے کہ ہماری جو سڑک چاڑورا ٹاؤن کی ہے یہ پچھلے تقریباً 30-40 سال سے یہ سیم سڑک وہی ہے, اور ٹریفک کا جو ہے وہ بہت زیادہ مینیفولڈ اس کا انکریز ہو چکا ہے. لیکن اس میں ہم نے کچھ اس میں آج کل جو ہمارے اس کی ایک اور وجوہات بھی ہیں, کچھ منرل بلاکس یہاں پہ آکشن ہو گئے ہیں, اس کی وجہ سے ان کی جو ٹرکس وکس کا بھی آنا جانا رہتا ہے ہیوی ٹریفک کا, اور ہم نے جو پچھلے کچھ دنوں سے یہاں جام ہو رہا ہے اس کو نظر میں رکھتے ہوئے جو ہیوی وہیکلز کے لیے جو ہے آرڈرز ایشو کر لیے ہیں کہ ان کو ہم ریسٹرکٹ کریں گے کچھ ٹائمز کے لیے, تاکہ جو ہے جو ہمارا پیک ٹائم ہوتا ہے اس ٹائم پہ ٹریفک کا جو ہے جام نہ ہو. اس کے علاوہ انسٹرکشنز ہیو بین پاس ٹو ٹریفک پولیس آلسو دیٹ جو بھی ہماری سومو والے حضرات جو باہر سڑک پہ رہتے ہیں ان کو بھی بتایا کہ اسٹرکٹلی ان کو فارورڈ کریں کہ سڑک پہ نہ رہیں, جس کی وجہ سے جو ہے یہ جو ہے وہاں پہ رش نہ ہو. اور اس کے علاوہ اس میں سب سے زیادہ جو ڈسپلن کی بات ہے وہ ہمیں بھی ڈسپلن کرنے کی ضرورت ہے. اس میں ہم سرکاری ملازم ہیں, عوام ہے, سب کو چاہیے کہ کم از کم سڑک پہ گاڑیاں نہ رکھیں, کیونکہ اٹس ناٹ پاسبل ہیومنلی کہ ہر ٹائم پہ ان کے پیچھے بندہ رہے اور ان کی گاڑی کو جو ہے وہاں پہ بگائے اور ان کو وہاں پہ استدا کرے. تو ناظرین اتھ ووت خبر نامہ دیو اجازت, خدا سوال.